اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے عزیٖزَن پَتہ چھِ کہِ آز چھِ شبِ قدرُک گۄڈٕنیُک شب، یَتھ شبِ قدرَس زَن واریاہ زیادٕ فضٲیِل چھِ یا واریاہ زیادٕ فضیٖلت تہٕ واریاہ زیادٕ اعمال تہِ چھِ۔ یہِ چھُ اَکھ موقعہٕ اَسہِ خٲطرٕ، پرٛٮ۪تھ اِنسانَس خٲطرٕ، پرٛٮ۪تھ مُسلمانَس خٲطرٕ کہِ سُہ دِیہِ پنٛنِس پانَس نجات، سُہ بخچنایہِ پنٛنِس پانَس۔ کیٛازِ رٮ۪وایتَن منٛز تہِ چھُ آمُت، ییٚمِس اِنسانَس نہٕ یَتھ شبَس منٛز بخچن، تٔمِس یی نہٕ زٕہٕنۍ بخچن۔ ییٚمِس نہٕ یِمَن شبِ قدرِ ہٕنٛدٮ۪ن شبَن منٛز بخچن یی، سُہ ہیٚکہِ نہٕ پنٛنِس پانَس اَمہِ پَتَن زٕہٕنۍ تہِ تِژھ کانٛہہ عمل انجام دِتھ، ییٚمہِ سۭتۍ أمِس بخشِتھ ہٮ۪کَن۔ اعمال وَننہٕ برونٛٹھ اَکھ سۄ فضیٖلت، یۄس حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان چھِ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، یُس شخص شبِ قدر کرِ، سُہ آسہِ وُنہِ أتی پننہِ جایہِ بِہتھٕے، پننہِ جایہِ آسہِ نہٕ وُنہِ تھوٚد تہِ ووٚتھمُت کِہیٖنۍ، أمۍ سٕنٛدۍ تمام گۄناہ یِم زن أمۍ کٔرمٕتۍ آسن، تِم یِن بخچن۔ مگر کۄس شبِ قدر؟ یہِ چھا اَتَس وۄتھِ تھوٚد تہٕ بیٚیہِ کرِ تِمے گۄناہ؟ نہ، بلکہِ یُس اَمہِ دۄہ خۄدایَس سۭتۍ قصد کرِ، یُس اَمہِ دۄہ خۄدایَس سۭتۍ وعدٕ کرِ کہِ آز تامَتھ یِم گۄناہ گٔے الغٲب سہون، تِمن بخش تہٕ البتہ ییٚمہِ پتہٕ گژھٮ۪م نہٕ گۄناہ۔ نہ، وۄنۍ آسہِ کانٛہہ اِنسان میٲنۍ پٲٹھۍ، اَمہِ دۄہ دَپٮ۪س، "خۄدایا، غلطی گٔے آز تامَتھ بخشناو"، صُبحس وۄتھِ تھوٚد تہٕ صُبحس لاگہِ بیٚیہِ تِمے گۄناہ کرٕنۍ۔ نہ، تٔمِس یی نہٕ بخشنہٕ، بلکہِ سُہ اِنسان یُس وعدٕ کرِ، خۄدایَس چھَنہ سارنٕے وعدن ہٕنٛز پَے، کٔمۍ سُنٛد وعدٕ کیُتھ نیرِ، خۄدایَس چھےٚ سارنٕے وعدن ہٕنٛز پَے۔ تہٕ خۄدا چھُ بخشان تٔمِس اِنسانَس یُس از دِل، از قلب أمِس سۭتۍ وعدٕ کرِ کہِ ییٚمہِ پتن ہٮ۪کہٕ نہٕ بہٕ کانٛہہ گۄناہ کٔرِتھ، ییٚمہِ پتن کرٕ نہٕ بہٕ کانٛہہ گۄناہ سُہ، ییٚمہِ سۭتۍ چون دِل رنجیٖدٕ گژھِ۔ شبِ قدرِ منٛز چھِ اعمال واریاہ زیادٕ۔ اصلاً یُس زن یہِ ٹاپک چھُ، یہِ چھُ اعمالنٕے متعلق۔ اعمال چھِ واریاہ زیادٕ، زٕ قٕسم چھِ اعمالن۔ اکھ قٕسم گوٚو اعمالِ مشترکہ، بیٛاکھ قٕسم گوٚو اعمالِ مخصوصہ۔ اعمالِ مشترکہ تہٕ اعمالِ مخصوصہ، یعنی اعمالِ مشترکہ گوٚو یِم ترٛٮ۪شوٕنی شبن منٛز چھِ، 19مِس شبس منٛز تہِ چھِ، 21مِس شبس منٛز تہِ چھِ تہٕ 23مِس شبس منٛز تہِ چھِ۔ تہٕ مخصوصہ کیٛاہ گٔے؟ یِم 21مِس سۭتۍ مربوط چھِ یا 19مِس سۭتۍ یا 23مِس سۭتۍ الگ الگ چھِ۔ کٕم اعمال چھِ تِم یِم گۄڈٕ مخصوصہ چھِ؟ گۄڈٕنیُک اعمال چھُ علامہ مجلسی فرماوان، واریاہ زیادٕ ثواب چھِ تٔمِس شخصس یُس اذانہِ برونٛٹھ، یعنی مغرب چہِ اذانہِ برونٛٹھ غسل کرِ، تَمہِ پتن نماز پرِ، تٔمِس چھُ واریاہ زیادٕ ثواب یِوان نامہ اعمالس لیکھنہٕ۔ اَمہِ پتن نماز پٔرِتھ، یعنی کہِ نمازِ شام پٔرِتھ چھِ ستہِ لٹہِ استغفر اللہ ربی و اتوب الیہ، استغفر اللہ ربی و اتوب الیہ، اَمِچ ذِکِر کرٕنۍ۔ یِمن شبن منٛز غسل کرُن چھُ مستحب، زٕ رکعت نمازِ شب کِس نیتس پٮ۪ٹھ، یتھ منٛز گۄڈٕنِچ تہِ تہٕ دوٚیمہِ رکعتہِ منٛز تہِ سورہ حمدٕ پتن ستہِ لٹہِ قل ہو اللہ احد پرُن چھُ۔ یہِ چھُ پرٛٮ۪تھ کُنہِ شبس منٛز مربوط۔ اَمہِ پتن ستہِ لٹہِ استغفر اللہ ربی و اتوب الیہ پرُن۔ اَمہِ پتن کیٛاہ؟ ترٛٮ۪شوٕنی شبن منٛز یُس چھُ، سُہ چھُ عملِ قرآن کرُن۔ عملِ قرآن بمعنی اَسہِ چھُ اکثر تھوٚمُت یاد، أسۍ چھِ عملِ قرآن، یعنی أسۍ چھِ کران قسم خۄدایس نِش، خۄدایا، بہٕ نسا کرے نہٕ أزکہِ پتھ کُن یِم کینٛہہ، صُبحس چھُ مےٚ بیٚیہِ گژھان گۄناہ تہٕ خۄدا بخشن مےٚ، خۄدا ترٛایہِ نہٕ مےٚ یَلہٕ کِہیٖنۍ۔ عملِ قرآن مطلب کیٛاہ گوٚو؟ أسۍ چھِ خۄدایس وسیٖلہٕ اَنان، خۄدایا، ییٚمہِ سٕنٛدِ پاسہٕ بخش تہٕ مےٚ، ییٚمہِ سٕنٛدِ پاسہٕ بخش تہٕ مےٚ۔ یِم چھِ أسۍ خۄدایس وسیٖلہٕ اَنان، نہ کہِ أسۍ چھِ خۄدایس قسم کران، أزکہِ پتھ کرے نہٕ گۄناہ کِہیٖنۍ۔ یہِ چھِ أسۍ خۄدایس وسیٖلہٕ اَنان۔ لہذا اَتھ وسیٖلہٕ اَننس منٛز گژھِ پرٛٮ۪تھ کانٛہہ شرکت کرُن، اَتھ وسیٖلہٕ اَننس منٛز گژھِ پرٛٮ۪تھ کانٛہہ یُن تہٕ خۄدایس وسیٖلہٕ اَنٕنۍ 14 معصومیٖن پاک، تاکہِ خۄدا بخشہِ تُہنٛدٮ۪ن گۄنہن تہِ تہٕ تَمہِ سۭتۍ سۭتۍ بخشہِ سانٮ۪ن گۄنہن تہِ۔ تَمہِ پتن کیٛاہ چھُ؟ اَمہِ پتن زیارت حضرت امام حسین علیہ السلام کرُن، یتھ زن واریاہ زیادٕ ثواب چھِ آمٕتۍ نقل کرنہٕ۔ رِوایتن منٛز چھُ آمُت کہِ یُس شخص اَمہِ دۄہ حضرت امام حسین علیہ السلام سُنٛد زیارت کرِ، ژوٗرمِس آسمانس پٮ۪ٹھ چھُ اکھ منادا، یعنی کہِ ندا دِنہٕ وول، سُہ چھُ ندا دِوان کہِ تمام گۄناہ چٲنۍ، ییٚمۍ یہِ زیارت امام حسین علیہ السلام کٔر، أمۍ سٕنٛدۍ تمام گۄناہ آے آز بخشاونہٕ۔ ییٖژاہ فضیٖلت چھِ حضرت امام حسین علیہ السلام سٕنٛدِ تَتھ زیارت کرنس۔ اَمہِ پتن چھِ 100 رکعت نماز، یُس زن أسۍ سٲری اَمہِ دۄہ پرٲنی چھِ، یہِ تہِ چھِ ترٛٮ۪شوٕنی شبن منٛز مشترکہ یِم 100 رکعت نماز۔ تہٕ اتھ شبس منٛز اکھ دعا، یُس زن چھُ دعائے جوشنِ کبیر، یُس زن ؤریس منٛز تقریباً اکہِ لٹہِ گژھِ یہِ دعائے جوشنِ کبیر یُن پرنہٕ۔ اتھ چھِ واریاہ زیادٕ فضیلت اتھ دعاہس۔ یہِ دعائے جوشنِ کبیر گژھِ ؤریس منٛز اکہِ لٹہِ تقریباً پرنہٕ یُن، مگر شبِ قدرِ ہٕنٛزن ترٛٮ۪شوٕنی یِمنٕے راتن منٛز چھِ اَمِکۍ اعمال مخصوٗص، یعنی یہِ گژھِ 19مہِ تہِ یُن پرنہٕ، یہِ گژھِ 21مہِ تہِ یُن پرنہٕ تہٕ یہِ گژھِ 23مہِ تہِ پرنہٕ یُن۔ اَمہِ پتہٕ چھِ کینٛہہ یِم زن 19مِس شبس سۭتۍ مخصوٗص چھِ۔ تتھ منٛز چھِ یِوان 100 لٹہِ پرُن استغفر اللہ ربی و اتوب الیہ، استغفر اللہ ربی و اتوب الیہ۔ تہٕ تَمہِ پتہٕ 100 لٹہِ مولا علی علیہ السلام سٕنٛدٮ۪ن قٲتلن پٮ۪ٹھ لعنت کرٕنۍ۔ یِم چھِ ییٚمہِ شبٕکۍ مخصوٗص اعمال تہٕ ترٛیٚشوٕنی شبن ہٕنٛدۍ مشترکہٕ اعمال۔ انشاءاللہ باقین شبن ہٕنٛدۍ مخصوٗص اعمال تہِ کرو بیان پننٮ۪ن شبن پٮ۪ٹھ۔ تہٕ فعلاً یہِ اوس 19مِس شبس پٮ۪ٹھ۔ تہٕ خدا دِیِن اَسہِ سارنٕے توفیٖق یتھ شبِ قدرِ منٛز تمام تِم اعمال انجام دِنٕکۍ یِم زن اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ لازم چھِ آمٕتۍ قرار دِنہٕ۔ تہٕ سۭتۍ سۭتۍ چھُس تۄہہِ عزیٖزن درخواست کران کہِ یتھ شبس منٛز ییٚمہِ ساتہٕ پانس خٲطرٕ دُعا کٔرِو، حتماً سانہِ خٲطرٕ تہِ کٔرۍزیو دُعا، اَسہِ طٲلبہِ علمن ہٕنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ تہٕ سۭتۍ سۭتۍ اکھ مریض چھُ مدِ نظر، واریاہ زیادٕ علیٖل بیمار چھُ، تٔمۍ سٕنٛدِ شفایٲبی خٲطرٕ تہِ کٔرۍزیو حتماً دُعا۔ تہٕ تۄہہِ سارنٕے عزیٖزن چھُس درخواست کران، حتماً پننٮ۪ن نیک دُعاہن منٛز تھٲیزیو اَسہِ گۄناہ گارن تہِ یاد، تاکہِ خداوندِ کریٖم بخشہِ تُہنٛدے پاسہٕ اَسہِ گۄناہ گارن تہِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ۔